ؤلِو سا گوٚبرِو، آز پَرو أسۍ شیمِنِس کٲشرِس منٛز سبق شال حِصہ دوٚیِم. کٔشیٖرِ منٛز چھِ پشمیٖنہٕ پچہِ وَلنُک رِواج برٛونٛہہ کالہِ پٮ۪ٹھ اوسمُت. زنان یُس پشمیٖنہٕ پوٚٹ وَلان چھِ تَتھ چھِ أسۍ شال، تہٕ مردَن ہٕنٛز یَس وَلَن پچہِ أسۍ دُشال وَنان. دُشال چھِ شالہٕ کھۄتہٕ رٲد تہٕ ہوٗنٛز بوٚڑ آسان. کٔشیٖرِ منٛز چھِ دُشالٕچ جاے وۄنۍ دُسَن رٔٹمٕژ. شال چھِ بِذٲتی تُرکِستٲنی زبانہِ ہُنٛد لفظ. تُرکِستانَس منٛز ٲسۍ صادرِ شال وَنان. شالُک تواریٖخ چھِ ساسہٕ بٔدۍ ؤریو پرٛون. ٲٹھمہِ صٔدی اَنٛدَر اوس کٔشیٖرِ منٛز یٲگۍ تیٖرَن ہٕنٛدِس ییرَس اَکھ کَپُر بَنان یَتھ پَرور وَنان ٲسۍ. یٲگۍ تیٖرَن ہٕنٛدِ حوالہٕ کِنۍ چھِ سون تُجہِ سیٚدِ سیوٚد لداخ تہٕ اَتھ أنٛدۍ پٔکۍ علاقَن منٛز موجوٗد پشمیٖن ژھاوجَن کُن گژھان. پشمیٖن ژھاوجہِ چھِ گَرو نٮ۪بٕرۍ تہِ پَلان. یِہنٛدِس ییرَس چھِ توٗسہٕ وَنان. توٗسہٕ شال چھِ وۄنہِ خال خالٕے نظرِ گژھان.